لٔکراونہٕ روٚستُے، لٔکراونہٕ روٚستُے۔ بہٕ چھُس نا بُڈٕ بوے۔ یُتُے۔ واٹھ یِتھ پٲٹھۍ ژےٚ خۄش۔ یِمن واٹٕنۍ۔ أسۍ چھِ عاقب صٲب، یہِ چھُ یِمن پننُے۔ یِتھ کٔنۍ ژےٚ خۄش گژھی۔ اَدٕ کَرُس ژٕ زور، ژٕ چھُکھ کَرٲنی۔ اِسمال کاک چھا کٲنٛسہِ ہارنومُت؟ نہ، ژٕ کر ژٕ معلوٗم کٔشیٖرِ منٛز سارے، کانٛہہ وَنہِ نہٕ میون دۄد چھُ ژوٚک کینٛہہ۔ ژٕ کر کُنہِ جایہِ، اَدٕ بہٕ دِمَس ژیتٕے، بہٕ توتہِ کر مےٚ سۭتۍ دَس پوٗسی اَکوے۔ آ، ییٚتٮ۪تھ۔ یہِ چھُ، نہ، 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 لوٚکھ نہٕ کینٛہہ، یہِ گٔے پہلوان سٕنٛز تھپھ۔ یہِ کیٛاہ چھُ آسان؟ ییٚلہِ مےٚ أمِس برٛٮ۪کھ کوٚر، یہِ ووٚتھُس، ڈی I جی، کیٛاہ دٔلیٖل؟ دوٚپنَس، ہے، یہ ٹُٹ گیا۔ ٹُٹ گیا۔ پَتہٕ مون نہٕ أمۍ مےٚ سۭتۍ دَب کَرٕنۍ کِہیٖنۍ۔ کینٛہہ۔ تُہۍ چھِو اَمِکۍ وۄستاد، تۄہہِ چھو پَے یہِ۔ آز چھِ اَسہِ نوجوان سٲنۍ دوس، سانہِ پُیہِ ہِنٛدۍ، تِم چھِ کَران، جِم چھِ تِم کَران، بِلکُل۔ تِم چھِ مُختٔلِف دوا کھٮ۪وان، تِمَن چھِ انگریزی پٲٹھۍ سپلِمٮ۪نٛٹ وَنان۔ پہلوانَس یہِ غذا گژھِ ہے آسُن، تُہۍ کِتھ کٔنٮ۪تھ ٲسِو پَنُن پان تھاوان مینٹین کٔرِتھ؟